اوے سوجن دینار یوت کیا جواب بوز بڑ میرے نبی نے پہلے ہدیہ میں کھجور بھیجے تھے نیر سا گوڑ دی خزر ایم پت دب جا خزرو پات یم گئی دینار یم گئی درہم یم چھو تمس گور سن یم رٹو حضور نے بھیجے ہیں دبن خزرا خزرا چھو کھیون ہر کا مگر دینار دیوان یمس یم نہ رٹائنی ہی دیوان درہم یمس یم نہ رٹائنی یل تمام ون ان تو کیو رٹو یا چھو تمس گور سن یس نبی نیو یم ونن واپس تا چھس یتی ضرورت ہمیں اتنا بتا وہ نبی کہاں رہتا ہے کمن ہند حال چھ مسلمان ہند نا نا کمن ہند تہ تو میان کر بہ عرض پن جوان پن بزرگن یہ کت بوزت ولہ یتھے یمو ون ام ایڈرس ہو کی چھنا ہو خضر کل ام کسی سایس تل کن چھ بسن محمد رسول اللہ یتھے یمو بوز یم لارے اوت برابر یار نوک ست اما ات ار نبیس کرن بوس دست مبارکن ار کرن چھ نال مت ار کرن چھ لل مت لائے تو محبت یتھے یمو یہ حال وش یہ کت ونس ژ کم دین چھ خبر ونا یہ کت ونس ژ کم اسلام چھ خبر ونا یہ کت ونس ژ کیا چھ پرناون تو ہیچناون نانا تم نس یمک تمک چھ تو کمک چھ اتنا کر کہ ہمیں کلمہ پڑھ کر مسلمان بنا دے اوئی ون سچ ولا روئی ناز نین ہاوی زرا سن دل شہلا حضرت اللہ رسول اللہ محبت ون شوق چھوم وات نا در مدینہ خدایا وات ناو تن یہ سوری جمع شوق چھوم وات نا در مدینہ مت اچھن خاک پائے حضرت اللہ تمس مائ تھو پان در دل نظرن تل تستی تھو آ حضرت اللہ لائک یا رسول اللہ وسلم وچن وال حال صحیح کہ نا مگر یم نشنی ون تڑپن تیل کر امام مالک دیوارس بوس تھی یہ سہ کر وتن مونہ تو کت سمجھ امام مالک سہ لاگ ہا پن پلو دیوارس مگر تم تم وش بظاہر تھی یہ تیل آ سہ تہ صحابی تم تم وش سہ بنو تابے مگر ون لول ژول سا نہ نہ کتھی نیچو کر سمجھ مے باسا لول ژولس نا تاز یل یہ اوت ووت ام سی دیوان گیا امے اور یور پانس کور لکو ونس نسا یہ کیا پائی چھ سو آس یپر درامت یہ چھوا دپن اگر نہ یپر آس درامت اگر ون یپر آس درامت اتن آس نہ لگمت تم سن پلوی مبارک لباس مبارک دیوارس کی آن آز تیل دپن تیل آس کم سے کم نبین آت دیوارس نظر ترامت یہ تی کتہ آو ہمن دپن یہ ضروری حضور اس تراون نظر بون کون پتہ اس پکا کائنات کس امس امام مالکس آو سمجھ دپن تیل آس حضورن ہند لباس مبارک ہوا لوگمت یت دیوارس یم وت واپس دپن یہ کیا ضروری حضور اس آرام آرام سان قدم تراوا یل امام مالکن ساری چیز بوزنائی دیوارس کیاز کورم بوز یتی ونس واپس دپن اگر نہ نبی انا
آسہ وچھمت اگر نہ اتھ کن ہوا لوگمت آس کم سے کم آس یم دیوارن میون نبی وچھمت بہ کرار تمن دیوارن یمن مالک تہ بوس کر ون ون شب نا ست لٹ مبارک شب کنا مگر یل ون ست لٹ مبارک شب یہ گچھا ون ابزور آس ہے ہوت پن چھ مے تگان پارن کی یہ گچھا ون بے نماز آس امی شنا پتا مے چھ مسجد نبی اس من تعریف نبیان کرمت امی شنا پتا بوچھس عظمت وول تاج دارن بنومت یتھے کتی یا کتھ بوس مے ناگن فرمو صلی اللہ علیہ وسلم دپن مے برو یم تہ پیغمبر آئے مے برو یم تہ تمن کیا اوس دپن تمن اوس اکی مخصوص جگہ عبادت کرنس یتن تم عبادت کرن یتن تم ریاضت کرن مطلب یہ چھ مسجد پاک یت کیا گامس نا گو کو یتن یوتی نماز تمن تمن یت نبر اس نماز یون بس تمن اوس یتی پیو پڑھن سوزن آسا چوڑ تمس اوس یون نماز خاطر یور سوزن آسا دنیا کس کن کونس نماز اوس پڑھن یتی یہ اس پتمن پیغمبر مگر اللہ تعالی سن محبوب فرماون جعل اللہ الارض مسجدا اللہ نے ساری زمین کو میرے لیے مسجد بنا دیا باغس مز پار تھی یقینا جنگلس مز پارت یی کھاس مز نیند کران پی پارت یی یتن چ خوش گچھی تتن یی نماز تکیاز ساری زمین بنو اللہ تعالی ہن مسجد حضرت نبی کریم علیہ السلام سنجس امتیس ون یہ عزت چھا بیئی کانس بڑی پہنوان آخر کات کر بہ سا گئی یہ حضور علیہ السلام فرمو میانو بزرگو ایسن دبو چلن تائیں مگر بیا بدر یہ گھس وی اوی حضور علیہ الصلوۃ والسلام فرم یکن چھو مے کن تاجدار کائناتن ہن یہ حدیث تھز واللہ یاد یہ لگی کن تہ ساتھ ضرورت دپن یم تہ پتم پیغمبر یمن اوس وری بروہی پیون یندن امتین توبہ کرن تم سی اوس منظور گژھن مگر یہ ہل منظر یل مے نش ووت مے کر رب زار بار مے دپس میون امتی ہے کہ وری اس من دی کان گنا کر تم شا تل تہ دازن اور وت رب نبی گاس چ گئی شریعت ما بڑ پہوان رب و دبن چگی شریف ما اگر چون شریف پورن تہ کر تم سن توب تہ کر بہ منظور حضور ونا یت گو بوڑ بار ام حال مسافت دبن گات چھ بیئی پانچ رت معاف اگر اکی رت برو چون کام متی توب کر تم سن توب تہ کر خدا منظور پت ونو تھی بڑی یل تھی کت سمجھ یہ ہمن کتہ کال بڑ پہوان تم پت اس توبہ منظور گھن میون نبی فرماون ناز یہ تی بوڑ دبن گاس اکی دو بات کرن چون امتی ام حال توبہ اس کا بھی توبہ منظور حضور ونن یہ زیادہ دبن گھنٹ بروہی کرن تمس تہ توبہ منظور حتی کہ یوتان حضور علیہ السلام رب کعبن ام حال عنایت ادا کر دبنس گاس چون امتی اگر بسترس لارت تہ آس یہ دعا کرن ربا بچھس لچھ گومت مے چھ گناہ کمیت مے کر گناہن مغفرت رب کر تم سات تم سن گناہ معاف یہ تو یا دبن نانا کش ما اس حرکت تہ گومت یہ چھوا یس نا ات تھود ہے کہ تل یس نا اشار ہے کہ کرت دبن گس تمس دب زبان یوت کھول یہ تو وان خدایا مین گناہ کر معاف اللہ تعالی کر تم سن گناہ تہ معاف یہ تو یا دبنا اگر زبان تی بند آسیس صرف آنکھیں اس کی کھلی ہوں یتوی تو ان دلس من نیت گنا چم کرمی بچھل لچ گمت میں چھپن ان پان کرمت برباد اتنا کہے اللہ سنس قدرت چیز آئی نبی بکرائی تم سن تم سا تم سری گنا ہما وائن کرب پنیس جوانس گزاریش آلہ چھاس کات کر بچھ آخر کات کر امی وان ربن دی و انتم الاعلون ان کنتم مومنین دبن بہتر چک چوی اعلی چک چوی تمام چک تھود چوی مگر صرف چوی یتی کمی چو چک نہ مومن رود مت یل ایمان مکمل گچھی یل مومن کامل بنک اعلی بنائی پانی پروردگار بہتر بنائی زندگی رب کائنات پانی وان زن کرب گزاریش یتس تھدس شبیا بے نماز روزن
شاید یہ وہیں سمجھ اگر نہ ام پتہ تل تک ام کھوت علاوہ چھ میں تگان سمجھاون کہ یوس یوت حضرت تو مقام اس پہ آس ام شبہ صبح نماز تراوی ادو صحیح حدیث حضور علیہ السلام فرمو یوس صبح سیر وتی کیا وتی یہ شیطان سے پیشاب سے چلا بوت یہ سو آفتاب کھست چل آفتاب کھست بوت چل تہ مت کھولمت دپو ساروی تیل یہ شیطان سن پیشاب سے چلا بیس من فرمو امس شیطان کنن کران پیشاب شیطان سن پیشاب سے ہیکہ کان تہ مز وضو کر نہ بڑ پائیں ونو بوت چل ادو ون چھو شاید سات بج برہ واتن شی بج برہ واتن کن گو مے باسان گو ہو چھو دپان اصلاحی پڑو تیل کیا اصلاحی پڑو اصلاحی گو یہ امس سلی نیندری واتن پتہ اچھا ٹھیک اگر کان بچ چیر وتا یہ کچنس من ہکا اچھ نہ بڑ ون کھج کھج پکان دپان اڑ بن ون چھ کھ تہ بچور کرنے کر یہ چائے تہ نوان پنس کمرس مزے اتم اتم پین پوزار مگر اس صبح سلی وت امس کوتا عزت چھس کی نا اچھا بہ کر عرض اگر صبح نماز فجر پڑھن وول دہ بج تہ وت پہ امس کھا کی وان اگر امس آلو کر گیا موچ بچور سحر وقت وت دس تائیں آرام کر اس کت گھو پہ پہ ان گاس ان چیر پہ ان گاؤ چھسا نی چیر پہ نی کی پرواز چھ امس کیا دلیل مگر یہ بچور یہ نصب روزی نماز خطر درامت پت پت مز مز موج کر خاندارس تہ پنس روب ہے مسا کر امس کہین کی یہ ترین تائیں آرام امس عزت کن ون اس یہ چیر وت یہ ژور ہو اتھا صحیح چھا کنا امس پان سے اہن سا اگر نہ امس احساس گھس تیل مکلومت ایمان نش تہ پہ احساس انسانس انا وان اور یور وار پار باقی چیز نت بےزتی یل مل سن تس ماجہ ہن تس باقی ہن تس یہ ژور ہو آسان اوے اس صبح وت تمس چشم پھلن کن بڑ پہ ون تمس روئے پھلن کن تہ آئی نا سمجھ مے باسان آخر کات بوس اوے موجوب کر مے یہ گزارش یم سات ون یہ نمازن راش کر گرس من عزت بڑھن زمین اخ زمین یم سات یہ گرس من ون کان رس رس کام کر عزت بڑھن ہمس دہ بےزتی وچ امس ما کرو اہنس کہین اہن تم تہ تہ بت تمس دہی بےزتی مگر تمس وی بےزتی کھے بے شرمی ہند بت بنو سہ بنوت یتھ نبر تمس وی کہین گا تمس مثال کیا ون مے سہ تی کرہن مز کیا کن سوچن اندر دیوان اسنا نہ بےزتی نہ وازس نہ بدل کن نہ کی دپن یہ گس تہ گس ول پتہ وچھو مگر عرض کر بہ اگر ام کن نشی نبر نیر اکی امس واز کت سمجھ تر زندگی بن سا کن بہ بوز جواب بڑ مین نبین ون اس فجر پڑ نور دیس رب اس ظہر پڑ رزق دیس خدا اس عصر پڑ زان پروردگار کرس نہ کمی عمر گس برکت بہ کرہا عرض پن جوانن بزرگن اچھا اگر اس نماز پڑھو مین تھو سا پڑھن چھ کن تھی نہ کورو ام سات کنسی ہو انشاء اللہ اگر یتنی گس تو ات مز کیا دیری مے دپ نہ تن تہ سہ گنہ یوت کر ربن کر سری گنہ اس مز تہ اگر آس کا اللہ تعالیٰ کرتن سارے گنہن مغفرت یت سرس جماعتس مز یس یہ حاجت ربا تس روا وچ حض یت بیمار تہ وارا یہ اس ون کس تان کانس تل تان تمن بیمارن تہ کرتن شفا تمن آ نا دل ون اس تہ گھو ونکن مسجد مز تھود ہیکن وتھ اس کیا دت خدائن صحت توفیق گو پتہ گوڑ کیا دتو ات صحتس قدر ون کر سہ تہ آ ون بہ مگر یہ کمو کٹ خبر کورمت ما آن کی تیوت تھی یت کن مگر کن سات ہیکہ تقوا گزار تہ بیمار سہ آزمائش سہ آس نہ عذاب کی امس عذاب اس یہ نفر نہ دینی کام کر نہ باقی کر نہ کی کر امس عذاب مگر یہ دینی کام کر تقوا گزار آس پرہیز گار آس امس کیا کر آزمائش آزمائش تروک حضرت ایوب علیہ السلام تروکھ کن حضرت بذات خود حضرت رسول اکرم صلی اللہ علیہ وسلم نہ حض کلس کورن دود بخاری من حدیث یت ہسا پورن سورے فلک تو سورے ناس یل سا کا گانڈ گئی یل پورمت چھو کن کہین تیل کر بہ وضو پہ شروع چھ پورمت کا گانڈ گئی یل کہو آئے تو سی بہ کر عرض دپ آزمائش تو دود اس نبی علیہ السلام تی مگر امیک مطلب گو کہ نبی اس عذاب نعوذ باللہ من ذالک سو معصوم انل خطا چھ دپ یمس تقوا تو پرہیزگاری بلند آس امس یل تی یا آس آزمائش مگر یل کان مے ہیو گنہگار آس امس یل آس یا آس رب سود عذاب اوے کر بہ گزارش تہ تہ پانس مے چھ تگان حضرت یتھوی اصلاح کرن بہ کر عرض یمس ون یس عظمت
بلندی مقام تھزر بجر آس اللہ تعالیٰ ہن عطا کوٚرمُت یہِ گژھِ تمی تھدِ پایُک اُمتی تہِ ؤنِو تُہنٛدِ میانہِ خٲطرٕ چھُنہ اوش ہورمُت نبی صٲبن گۄپھن تہٕ گارن منٛز تشریف تھوٚمُت تِمن منٛز ؤدۍ ؤدۍ پنٕنۍ اُمت ژھٲرمٕژ اللہ تعالیٰ ہن ووٚن نبی کریٖمس حریٖسُن علیکم بالمؤمنین رؤوف الرحیم حریٖس چھِ أسۍ ونان کٲشِر پٲٹھۍ لالچی اردو پٲٹھۍ چھِ اتھ ونان لالچی کٲشِر پٲٹھۍ چھِس ونان أمِس چھِ صرف باقین کُن نظرٕے یوت لالچی ہیٚکو نبی یس ؤنِتھ بَڑِ پاے ؤنِو مگر خۄدا چھُس وَنان مےٚ دوٚپمَس رۄبا یہِ کَتھ خٲطرٕ ووٚنتھَس تہٕ مےٚ یہِ لالچی یہِ گوٚو ٲب دوٚپُن أمِس منٛز چھُ یہِ صِفت حضرت کیٛازِ دوٚپُن أمۍ چھَنہٕ دولت ژھٲرمٕژ کینٛہہ أمۍ چھُنہٕ مکان ژھٲرمُت کینٛہہ أمۍ چھَنہٕ زٔمیٖن ژھٲرمٕژ کینٛہہ أمۍ چھُ ہمیشہٕ پَنُن وٕچھ کَتھ کیازِ کٔروٕ لَتہِ یَتھ ؤنِو بَڑِ بہٕ کَرٕ اِختِتام أمۍ چھُ ہمیشہٕ پَنُن اُمتی ژھوڑمُت تیٚلہِ زَن کَرٕ ہا بہٕ یَتھ سٲرسٕے جماعتَس گُزٲرِش اگر حضوٗر اَسہِ ژھانڈِ اَسہِ کُس پَزِ ژھانڈُن نہ بَڑِ پاے ؤنِو اگر نبی اَسہِ ژھانڈِ اَسہِ کُس پَزِ ژھانڈُن مگر سُہ میلیٛاہ تِمن وَتَن یِمن گۄناہگٲری آسہِ یِمن خطا آسہِ یِمن پرہیزگٲری آسہِ نہٕ کینٛہہ یِمن منٛز تِمے یوت کامہِ آسن یِم شیطٲنی کامہِ آسن تِمن منٛز میلیٛاہ وَن تہٕ وۄنۍ چھا پَنُن پان اَسہِ سُدارُن گۄڈنِچ کَتھ ہسا یۄس مےٚ کَرے وۄنۍ چھا سُدارُن کِنہٕ اَوے ووٚن اللہ تعالیٰ ہن تٔمِس پَتہٕ ہتو وۄنۍ پھُٹُکھ ژۄن ہَتن ؤرۍین عبادت کٔرِتھ گژھ وۄنۍ گوٚوُکھ میانہِ رحمت سۭتۍ بَڑِ بَڑِ بیٚیہِ رَژھا اگر تُہۍ ؤنِو خبر دِی بہٕ ما خۄدا وۄنۍ گوٚوُکھ میانہِ رحمت سۭتۍ أتھۍ ووٚن علمدارن گۄڈنیُک شعر یُس مےٚ پوٚر بہٕ کرٕ اِختِتام کیاہ وَنُن اَزلے کھوٗژو وُز وۄستہٕ سران یام نادانس دار گٔے چھِ ژٕ سمبرِتھ دِتوت دٔژھِ لستہٕ چھانس چھُکھ لدانہٕ آسمانس مےٚ ژٕ مگر ڈاے گژھ زمیٖنس وَسُن چھُے پانس لٔز تھٲے لرا لذت کت کیس یا ایوہ الذین آمنو اتقوا اللہ ایمان والیو خوفِ خدا تھٲیِو وقولو قولن سدیدا بیٚیہِ ییٚلہِ کتھ کٔرِو یہِ ؤنِو پوز ییٚلہِ بہٕ یہِ کرٕ جواب بوزے بہٕ بڑِ دوٚپُن یُس لی لکما مالکم یۄس تہِ ژٕ عمل کرکھ رۄب کری تتھ عملہِ قبوٗل وۄنۍ یگ پھِر لکُم ذنوٗبکُم یِم تہِ ژےٚ گۄناہ کٔرِتھ تِمن کری خۄدا یُس اِطاعت کرِ خۄدایس تہٕ نبی اکرم صلی اللہ علیہ وسلم فقط فازا فوزن عظیما بٔڑ کامیٲبی تہٕ کامرٲنی عطا کری ذاتہِ پاکی حضرتی اللہ جل شانہ کُلک مالک دیلو شہجار میون مدیٖنس منٛز چھُ روزان یار میون اللہ وسلم سمت بل رویتن زان رشید صدقاس سمت بل رویتن زان یتھ جماعتس یُتُے ؤنی تن ژٕ چھُکھ بیمار میون اللہ با
وسوت الاولیوگ پیغام چھو یتو ایمن ہنجن مبلغن کارکنن لکتن فردن تامت چھو پیغام یہند یتو تحریک سوت الاولیاء جموں کشمیر کہ پنن پان بنائیو تیتھی سدھریون تیتھی حالت دیہس یس خوش کر خدا یس رسول اکرم صلی اللہ علیہ وسلم سوئی آس صحابن پسند سوئی آس اولیاء پسند سوئی آس یت جماعت پسند اللہ تعالیٰ کرین آز دید لدن داجن شفا مرض دارن مرضن شفا قرض دارن قرضس ادا حاجت مندن ہند حاجت روا خدایا یم جماعت نیک حاجت روا یم جماعت نیک مطالب روا ہا خدایا ایسن سات حسن ات دارن والن یاری یا اللہ ات دارن والن یاری یہ سوری جماعت کرن آباد خدا وند کریما یت سرسی جماعتس انشوب ربا یم ہسپتالن مز بیمار تمن کر شفا کامل عطا یہ اس دعوت اسلامیک عظیم مبلک وسیم رضا اتاری صاحب اللہ تعالیٰ کرن امس تہ شفا کامل عطا شفا عاجل عطا بج اکس آزمائش من ونکن تہ سورا ہسپتالس مز اللہ تعالیٰ بوجن ونکن امس کرن شفا عطا شفا کامل عاجل کرنس عطا یس دینی خدمت چن کرم تم کی وسیل کرنس شفا عطا بیاکھ تحریک سوت الاولیاء جموں کشمیر نامور مبلک قاری مدثر صاحب ونکن امہ حال دل اپالو اللہ تعالیٰ کرن تمس تہ شفا کامل شفا عاجل عطا ہا خدایا یم تہ یت گامس مز بیمار تمن شفا یم در بستر بیمار تمن شفا کریم پروردگارا سات حسن ٲسن یہ سوری جماعت ولن پننہ رحمت سۭتۍ یم میانۍ مولوی صاحب ہیتھ ساری امام ہیتھ ساری یتھ جماعتس یس یہ حاجت تس روا خدا وند کریما یم بے روزگار تمن روزگار یم بے کار تمن رت کار یم بے اولاد تمن نیک اولاد یمن سوزت تمن پوشن آو خدایا اس بوڑ حاجت سون پیر صاحب کرن آزاد سون داودی صاحب کرن آزاد خدا وند کریما واتناون پنن گھر بسیت و سلامت یا اللہ تھاوس ون امہ حالت تت پنن حفاظت ربا واتناون پنن گھر بسیت و سلامت تمس کر آزادی ہند اسباب عطا تمس کر رہائی ہند اسباب عطا یم تمس بغیر باقی تہ بند جیلن اندر ربا تم تہ کروک آزاد ہا خدایا یم یت گامس مز گزریمت تمن کر مغفرت حاضرن ہندن اروہن مغفرت یا اللہ یم گام کن اروہن سان یم تہ حضورن ہند امت مز رائے تمن تہ مغفرت تمن طورک عالم جان سانہ خاطر دشوئے عالم جان ہا ربا یت سرسی جماعتس ہاو نئی زراعتک بہار خدا وند کریما یمن ہاو نئی زراعتک بہار یہ سری جماعت یم تہ تشریف تھیت خدایا یمن آسن باغات یمن آس دانہ باقی چیز یہند سرسی زراعتس کر بڑ برکت وسیلن مے رسول رحمت بوڑ دعا میانہ ربا یمن تہ مے کر ایمانس حفاظت اس کر بڑس ات دعاس امہ حال اجابت خدا وند کریما سنس ایمانس کر حفاظت اسون ایمان تھو بسلامت یل نکھ تیل نش با ایمان پتو لاکن سہل تہ آسان تم وقت یاری بر زبان جاری یہ کلمہ معظم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم نعرہ تکبیر نعرہ رسالت اسلام آل جموں کشمیر تحریک سوت الاولیاء بہ کر عرض تہ میکن سری مے کرے تن تہ یہ گزارش.